سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس کیجیے۔ تِہنٛدٮ۪ن کیٛاہ وۄنۍ درٛامُت رِزلٹ نوٚو؟ تو رِزلٹ ہے چھُ درٛامُت نوٚو۔ 12تھس درٛاو رِزلٹ، مےٚ آیہِ أچھ نیٖرِتھ پِکچر ٹُو فوٹو۔ أسۍ چھِ ظٲہِر کران ڈِپر۔ وٲے۔ یا پروردگار، ہتو کاژریا، کٔمۍ چھے نیوکلیر شل دِژمٕژ دٲرِتھ تتھ أچھ؟ تو کیٛاہ وَنَے، دَبو گوم، رِزلٹ ہا درٛاوُ 12تھس۔ یا پروردگارا، یہِ کوٚت گوٚو؟ رِزلٹُک ناو بوٗزِتھ نہ آے پکٲنی۔ یا پروردگار، وۄنۍ گوٚژھ یہِ بہٕ پاس نیرُن، آز چھُ رِزلٹ۔ بُمبرِ پتہٕ نٮ۪ماز کورٮ۪ن کُن وٕچھِ تہِ نہٕ۔ تو میانہِ خۄدایا، یہِ آواز کورٕ چھِ نیران؟ میانہِ خۄدایا، وۄنۍ چھُے ژےٚ حوالہٕ، رِزلٹ چھُ۔ ہو، ژٕ کیٛاہ ہاو کران؟ بہٕ چھُس منٛگان خۄدایَس، تَتہِ ناو لیکھِ ہاو کِہیٖنۍ۔ ہو، ژٕ ہا چھُکھ پاس۔ شُکُر خۄدایَس کُن، بہٕ تہِ چھُس پاس۔ وۄنۍ گژھے بہٕ یارَس نِش، بہٕ وٕچھے سُہ کیٛاہ آسہِ۔ السلام علیکُم۔ ہو، تُہۍ کیٛازِ چھِو ڈٮ۪کَس اَتھٕ دِتھ مٲلۍ پٔتھٕر زٕ؟ ہے، یہِ درٛاو مےٚ رِزلٹ أزۍ۔ ہاو؟ اَدٕ کیٛاہ؟ کیٛاہ ہاو چھُکھ؟ فیل ہو۔ او، اَدٕ وۄنۍ اَتھ منٛز کیٛاہ چھُ؟ ہے، میون ہے سہلٕے، پاپہٕ کھوٚر تہِ چھُنہ فیل درٛامُت۔ تی سا انکل، ژٕ تہِ چھُکھا؟ ہے، کیٛاہ وَنَے، اَدٕ کیٛاہ؟ أمۍ دوٚپ مےٚ، بَر فارم، بَر فارم، دوٚپُن، آز چھِ گژھان ہرتال پاس۔ یوٚت تام بَرنوونَس فارم۔ مےٚ دوٚپُس، ہَتو پٔتمہِ لَٹہِ چھُکھ مےٚ نوٹ لیوٗکھمُت، بہٕ نہ ہٮ۪کہٕ فارم بٔرِتھ کینٛہہ۔ اس لیے کوٚرنَس مجبوٗر، یوٗت کال مےٚ تہِ آو واپسٕے۔ نہ، اگر انکلس پٔتِم خجالت چھِ ٲسمٕژ گٔمٕژ، ژےٚ کیٛازِ کرنٲوتھس دۄگنہِ وۄنۍ؟ ہے، مےٚ ٲس سا پَے، مےٚ دوٚپ، یِہُس تہِ گژھِ تی تہٕ۔ تُل وۄنۍ، وۄنۍ اور چھا سَنان، شُکُر پٔرِو، زُو زٔٹ بچیوٕ۔ کیٛاہ سَنان، مارکس کارڈ تہِ چھِ مےٚ سوٗزمٕتۍ، تِمن حظ چھُکھ پٔتۍ کِنۍ لیوٗکھمُت۔ کیٛاہ ہاو؟ مےٚ چھکھ لیٖچھمٕژ عمر قید تہٕ ییٚمِس چھکھ لیٖچھمٕژ پھٲسۍ۔ تہٕ تِمن چھے رز پیٚمٕژ پَرٕ، وۄنۍ دِنہٕ نہٕ أمِس پھٲسۍ کینٛہہ، أمِس تھاوِ کتہِ تام انگلینڈ کِنہٕ کتہِ ہاو ٲسی ونان تِم، شیٖشہٕ محل چھُ تِمو بنوومُت، أمِس ترٛاون مگر مچھن سۭتۍ۔ ہاو؟ دوٚپُکھ، یہِ درٛاو اَکُے نموٗنہٕ ییٚتہِ۔ اَدٕ وۄنۍ، یہِ کُس ٹینشن چھُ؟ تُل وۄنۍ، وۄنۍ کیٛاہ؟ اَدٕ موج کَتہِ چھو؟ بَتا وَتا کھیوٚوا؟ سُے چھُنہ ٹینشن۔ ییٚمِس ہے بوبہٕ کھرنہِ باپتھ، ییٚمِس أمۍ شِکمَس کٔر أنٛدٕرۍ کِنۍ زٔدۍ تَموکھ چیٚیہِ چیٚیہِ۔ سۄ ہا ژٔج۔ رۄٹھا لِور کینسر گژھی، ماچھ چٮ۪وان یہِ۔ تٔمۍ دوٚپ، دوٚپُن، یہِ چھُ بٔہمہِ اگر یہِ پاس درٛاو، دوٚپُن مےٚ، ژٲنٛگۍ زٲلۍ زٲلۍ گوٚو مےٚ ؤرِیَس قہر أمِس، ٲسِن پَرناوان، لاسٹَس درٛاو یہِ فیل، دوٚپُن، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ کینٛہہ۔ تٔمۍ ٲسٕے سَمَد سوٗزمٕژ۔ وۄنۍ کیٛاہ، وۄنۍ دَپ ژٕ گژھِ نہٕ وۄنۍ کینٛہہ نا؟ تہٕ یے مۄکلیو رِشتَے، أمے کَرنٲے رِشتَس خجالت۔ اَدٕ ژَے خانٛدرَس چھُکھ ووتمُت تہٕ وۄنۍ کیٛاہ سَمَد سوزِ سۄ؟ نو، وۄنۍ کیٛاہ، مےٚ تام آسہِ ہا تہٕ أمی ٹوٹھ کھٔرۍ ییٚلہِ کھوڑ چاڑ۔ مےٚ دوٚپ تِمَن دۄہَن، یہِ چھُ اوسمُت راتَس، یہِ آسہِ ہا راتَس پَران۔ أمِس اوسُس بہٕ صُبحن وَنان تہِ، ژٕ حظ چھُکھ شامَن آسان فیس بُکَس پٮ۪ٹھ واریاہَس کالَس آن لاین، یہِ کیٛاہ دٔلیٖل؟ اَوٕ دَپان اوس، مےٚ چھِ یَتھ پیک ترٛٲوِتھ، یہِ چھُ ہنٛگتہٕ منٛگَے روزان۔ مےٚ ما ٲس پَے، یہِ حظ چھُ أنٛدٕرۍ أنٛدرٕے ژٔنٛدٕرۍ گام ووتمُت۔ ژےٚ ٲسٕے کۄس تام ویسٹ انڈیٖزٕچ کھٔر لٔجمٕژ پَتہٕ۔ اَدٕ وۄنۍ سوٗزُکھ نا پانہٕ سری لنکا، اَدٕ اَتھ منٛز کیٛاہ چھُ؟ ہے، وۄنۍ لٔگۍ نو کارَس۔ کیٛاہ حظ یہِ؟ وۄنۍ چھِ موٚزوٗرۍ کَرٕنۍ، یہِ کیٛاہ گٔژھتَن یہِ اَکہِ اَنٛدٕ، بہٕ گژھٕ اَکہِ اَنٛدٕ۔ نہ، وَلہٕ وۄنۍ، شُکُر پٔرِو، زُو زٔٹ بچیوٕ۔ اَہَن، زُو بچیو، یہِ چھُ واریاہ، یہِ چھُ واریاہ۔ خیر، اَسہِ سۭتۍ کوٚر یِمو کینٛہہ تام شرارتھٕے، نوٚو ژےٚ پوٚو پیٚیہِ یِمن أچھن، تِمن دۄہن ہُشار روٗزۍ روٗزۍ۔ یا الہی، مےٚ چھُنہٕ تران فِکری، اما پوٚز یِم سٲنۍ یِم پیپر کوٚت سوٗزِکھ مارکِنٛگ کرنہِ؟ مےٚ چھُ باسان، أسۍ کرناوو ریٖچیکِنٛگٕے۔ تو سٲنۍ پیپر چھِ خبر کٔمِس نکسٔلِس اَتھِ لٔگۍ مٕتۍ۔ تٔمِس ناو چھے ٲسمٕژ موج بیٚنہِ، تٔمۍ ناو چھُ پتھ برونٛٹھ کِہیٖنۍ وٕچھمُت۔ مےٚ ہا باسان، سُہ اوسمُت اَن پَڑھٕے نوٚو۔ مےٚ تہِ ہا باسان چانہِ محنتہِ تل۔ راتھ دۄہ کوٚر مےٚ پانس ڈٲکھ۔ تو مےٚ ٲس پنٕنۍ پَیی، وۄنۍ گوٚو چونُے یو گوٚو مےٚ مُشکِل، چونُے گوٚو مےٚ مُشکِل۔ خٲر، وۄنۍ کیٛاہ کرو؟ السلام علیکم۔ کیٛاہ سا ژٕ درٛاکھ پاس، اَسہِ دِژ نہٕ مِٹھٲے وِٹھٲے کینٛہہ، بیٚیہِ چھُو نہٕ تُہۍ آز کل نیران نٮ۪بر کینٛہہ۔ ژےٚ چھے مِٹھٲے ضروٗرت؟ پاپہٕ کھریا، أمِس نا گوٚو چپٲژو سۭتۍ کِہیٖنۍ۔ أمۍ دوٚپ نا، دوٚپُن، تُہۍ چھِو نہٕ نٮ۪برٕے نیران، وَلہٕ یہِ تہِ تھاوہون نٮ۪بر کَڑُن لایق۔ نٮ۪بر لایقٕے۔ اَن نہٕ یوٗرۍ یہِ۔ کَڑ سُہ یہِ مَلَر۔ ترٛاو نہٕ یَلہٕ۔ ترٛٹھ پیٚیہِ یِمن مٲلۍ پٔترن، یِمو تھوٚوُس نہٕ بہٕ نٮ۪بر نیرُن لایق۔ بٔلۍ گٔیَس ژٕ مِٹھٲے منٛگنہِ۔ وۄنۍ چھِ پٮ۪وان ژٕنہِ مَتھنہِ، بہٕ ما بدلہٕ توتہِ روزِ نٮ۪بر نیرُن لایق۔ وٕچھِو تۄہہِ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید کہِ یہِ آسِوٕ تۄہہِ واریاہ پسنٛد آمُت۔ اگر پسنٛد آوٕ، لایک کٔرِو، شیئر کٔرِو، کمنٹ کٔرِو، سٲنۍ چینل کٔرِو سبسکرائب۔ کشمیری راؤنڈرز۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس کیجیے۔